ژےٚ گوٚوُے نا میٛانٮ۪ن ترٛٮ۪ن بَچَن ہُنٛد اِنصاف؟ ژےٚ گوٚوُے نا میٛانٮ۪ن ترٛٮ۪ن بَچَن ہُنٛد اِنصاف؟ بہٕ چھَسے وٕنکٮ۪س گَرٕ گَرٕ پھیران، مےٚ دِیِو کھٮ۪ن یِمَن شُرٮ۪ن خٲطرٕ۔ مےٚ کیٛاہ کَریومَے ژےٚ؟ مےٚ کیٛاہ کَریومَے ژےٚ؟ مےٚ ژےٚ کِژھ قدٕر کٔرمَے پنٛنہِ گَرِ؟ ژےٚ اوسُے مے پھَرُن وۄنۍ پٔتۍ کِنٮ۪تھ، ہا؟ کۭتیٛاہ لٔڑکَن سۭتۍ ٲسٕکھ ژٕ، ہا؟ تِمَن نِش بَچایومَکھ نا ژٕ مےٚ؟ ژےٚ اوسُے تَوَے یہِ نصیحت گٔیے ژےٚ سیوٚد میٛٲنۍ، ژےٚ اوسُے میونُے خانٛدار پھَساوُن۔ ہاں، بیٚیہِ ووٚن چانیو گَرِکیو، دوٚپُکھ، أمِس چھِ یِژھے یِژھے ہَتھ غلطی گٔمژٕ۔ أسۍ کَرہو نہٕ وۄنۍ ایٚکسیٚپٹ کِہیٖنۍ، اَسہِ گٔے بَلٲے دَفعہ، اَسہِ ٲس یہِ گانٛد گَرَس منٛز، اَسہِ گٔے بَلٲے دَفعہ۔ ہاں؟ چٲنۍ گَرِکۍ چھِ وٕنکٮ۪س مکان بَناوان، تِم گژھن نہٕ مکانَس سۭتۍ بِہِنۍ کِہیٖنۍ، ژےٚ سۭتۍ، ژےٚ گژھنَے گَرٕ اَنٕنۍ۔ ہاں؟ اللہ تعالیٰ، اللہ تعالیٰ دِ۔ أمِس میٲنِس آبہٕ قطرٕ سُنٛد أڑ روٚس اِنصاف، ہاں؟ کِنہٕ؟ مےٚ کیٛاہ کَریو چانہِ خٲطرٕ؟ بہٕ تَتھ وَنان چانہِ خٲطرٕ کیٛاہ، چٲنِس چانٮ۪ن گَرِکٮ۪ن سۭتۍ لَڑٲے کٔرٕم، ژےٚ ٲسی پَتہٕ بٕڈَس پٔشراوان، دوٚپمَکھ، نہ، کیٛاہ گوٚوُ تۄہہِ، یہِ چھےٚ لۄکٕٹ کوٗر۔ مگر مےٚ کَتہِ چھِ پَے ژٕ فرق مے، ژٕ ژھٕنَکھ ڈوٹھ مے، مےٚ کیٛاہ کَریومَے ژےٚ؟ مےٚ نَے چھُے نہٕ وٕنکٮ۪س کٕہٕنۍ، نہ پَتہٕ تہٕ نہ برونٛٹھ۔ أمِس میٲنِس خانٛدارَس تہِ ٲسٕے پَے، أمِس چھُنہٕ کٕہٕنۍ۔ أمِس ہے ٲس پَے، أمِس چھُنہٕ کٕہٕنۍ۔ مےٚ کیٛاہ کَریومَے ژےٚ؟